گۄڈٕ کرٕ بہٕ عرض، مباہلہ کیٛاہ گوٚو؟ ییٚلہِ جنگ چھُ یِوان لڑنہٕ تلوارِ ہٕنٛدِ سۭتۍ، تتھ چھِ ونان مقابلہ۔ تۄہہِ چھا توجہ؟ تیٚلہِ پٔرِو بڑِ صلوات۔ یُس جنگ تلوارِ ہٕنٛدِ زورٕ یی کرنہٕ، تتھ کیٛاہ چھِ ونان؟ مقابلہ۔ مگر یُس جنگ دعایہِ خٲر سۭتۍ یی کرنہٕ، تتھ چھِ ونان مباہلہ۔ اورٕ تہِ کرن دعا، یورٕ تہِ کرن دعا۔ اللہ تعالیٰ یُس دعایہِ خٲر قبوٗل کرِ، سُہ آسہِ حقس پٮ۪ٹھ۔ ییٚمۍ سُنٛد دعایہِ خٲر رد گژھِ، سُہ آسہِ نہٕ حقس پٮ۪ٹھ، سُہ آسہِ غٲر حقس پٮ۪ٹھ۔ ییٚلہِ یِتھ پٲٹھۍ گژھِ مقابلہٕ، تتھ چھِ ونان مباہلہ۔ سٲنۍ نبی محترم صلی اللہ علیہ وآلہ وسلمن چھِ دۄشوے جنگ لٔڑمٕتۍ، مقابلہ تہِ، مباہلہ تہِ۔ یِم عٲلِم ٲسۍ نصران، تِم لوٗکھ یِمن عیٖسٲیی چھِ ونان، یا یِم حضرت عیٖسیٰ علیہ الصلوۃ والسلام سٕنٛدِ ربوبیتٕکۍ قٲیِل چھِ، تِمن اوس سون نبی صلی اللہ علیہ وآلہ وسلم گژھان، تُہۍ أنِو سا ایٖمان، دعوتِ ایٖمان اوسُکھ دِوان۔ ییٚلہِ واریاہ کال گوٚو، تِمو اوٚن نہٕ ایٖمان کِہیٖنۍ۔ ٲخرس ووٚن تِہنٛدیو عٲلمو نبی محترم صلی اللہ علیہ وآلہ وسلمس کہِ تُہۍ کٔرِو حض مباہلہ، تُہۍ کٔرِو۔ یُتھُے مباہلُک لفظ آو، خداوند کریمن سوٗز آیہ کریمہ، "ومن حاجك من بعد ما جاءك من العلم قل تعالوا ندع أبناءنا وأبناءكم، نساءنا ونساءكم، أنفسنا وأنفسكم، ثم نبتهل فاجعل لعنة الله على الكاذبين۔" یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، یِم چھِ حض تۄہہِ عیٖسٲے عٲلِم راہب ونان، اسہِ سۭتۍ کٔرِو مباہلہ، یِمن ؤنِو، "قل تعالوا ندع أبناءنا وأبناءكم۔" تُہۍ تہِ أنِوکھ پنٕنۍ اولاد، پیغمبر صلی اللہ علیہ وآلہ وسلم تہِ انہِ پنٕنۍ اولاد۔ "أنفسنا وأنفسكم۔" تُہۍ تہِ أنِوکھ پنٕنۍ نفوس، پیغمبر تہِ انہِ پنٕنۍ نفوس۔ "نساءنا ونساءكم۔" تُہۍ تہِ أنِوکھ پننہِ خواتیٖن، پیغمبر تہِ انہِ پننہِ گرچہِ خواتیٖن۔ یُتھُے یہِ آیہ کریمہ نٲزِل گٔیہِ، اسہِ چھُ پنُن موضوع، تھٲیزیو یاد، سون موضوع چھُ وسیلہ۔ أسۍ چھِ وٕچھُن نبی کس اوس وسیلہٕ بناوان۔ بہٕ واتہٕ پننِس موضوعس پٮ۪ٹھ۔ ییٚلہِ آیہ کریمہ نٲزِل گٔیہِ، پیغمبر خدا صلی اللہ علیہ وآلہ وسلمن گۄڈٕنیُک حُکم اوس ابناءنا، اولاد۔ دٔچھنِس اتھس چھُ تھپھ کٔرِتھ امام حسن مجتبیٰ علیہ الصلوۃ والسلام، کھوورِس اتھس چھُ تھپھ کٔرِتھ امام حسین علیہ الصلوۃ والسلام۔ دوٚیِم لفظ کیٛاہ اوس؟ نساءنا۔ پتہٕ پتہٕ چھِ خاتوٗنِ جنت سیدۃ النساء العالمین حضرت زہرا سلام اللہ علیہا۔ ٲخری لفظ اوس انفسنا، تٔمِس پتہٕ چھُ مولائے کائنات حضرت علی علیہ الصلوۃ والسلام۔ صلوات۔ یِم پانٛژھ تن درٛاے خداوند کریم سٕنٛدِس وحدانیتس گواہ بٔنِتھ۔ برونٛٹھ برونٛٹھ نبی، دٔچھنہِ اندٕ تہٕ کھوورِ اندٕ حسنین علیہم السلام، تمہِ پتہٕ جناب سیدہ سلام اللہ علیہا، ٲخرس مولائے کائنات علیہ الصلوۃ۔ یِتھ پٲٹھۍ قرآن مجیدٕچ آیت نٲزِل ٲس گٔمٕژ، تِتھے پٲٹھۍ درٛاے پانٛژھ پنجتن علیہم السلام۔ اکھ طریٖقہٕ کروس کٲشِر پٲٹھۍ ترجمہٕ۔ از کِتھ پٲٹھۍ درٛایہِ میدانِ مباہلس منٛز جناب زہرا سلام اللہ علیہا؟ برونٛٹھ برونٛٹھ چھُ نبوتُک دیوار، پتہٕ پتہٕ چھُ ولایتُک دیوار، دٔچھِنۍ تہٕ کھووُرۍ چھِ امامتٕکۍ دیوار، منٛزباگ چھِ سیدۃ النساء العالمین جناب زہرا پکان۔ سبحان اللہ۔ یُتھُے اتھ میدانس نزدیٖک وٲتۍ، ییٚتٮ۪ن مُباہلہٕ اوس طے آمُت کرنہٕ، امام المشککین امام فخر الدین رازی رحمۃ اللہ علیہ، تفسیر کبیرٕکۍ جملہٕ، سون نبی صلی اللہ علیہ وآلہ وسلم پھیوٗر جناب سیدہ سلام اللہ علیہس کُن، یا سیدہ، بہٕ کرٕ دعا، تُہۍ کٔرزیو گۄڈٕنیتھ آمیٖن، پتہٕ کرن حسنین تہٕ حضرت علی علیہ السلام آمیٖن۔ جناب سیدہ چھس عرض کران، بابا، بٕے کیازِ کرٕ گۄڈٕ آمیٖن؟ دوٚپنس، یا زہرا سلام اللہ علیہا، انت بضعۃ رسول، ژٕ چھکھ نبوتُک حصہٕ، ژٕ چھکھ پیغمبر سُنٛد حصہٕ۔ یتھ دعاہس چٲنۍ وساطت آسہِ، یتھ دعایہِ خٲرس ژٕ آمیٖن کرکھ، خداوند کریم کرِ نہٕ سُہ دعا زانٛہہ تہِ نامنظور۔ صلوات۔ لہذا اسہِ ہیوٚچھ کہِ نبی کس اوس وسیلہٕ بناوان۔